سرینگر کی بیمنا یو جے وی سی ہاسپٹل سے تہ ون اخ نیوز بوزم کہ بچہ ہسا گو اد بدل اس تم ونکس پیرنٹ یم ایلیگیشن لگاوان ہاسپٹل جے وی سی ہاسپٹلس پہ یتھے اس بچہ زاو تم وز ہسا زاو اس لڑکہ ونک زامت مگر فائنلی رات دتک اس ڈاکٹرن ہسا ون لڑکہ زامت رات اس ڈیڈ باڈی دتک اس بچہ سن سو ہسا یتھے اس دفن کر سو اس تک لڑکی فائنلی اس بوزو یہ زبان کہ کیا حد سپدمت بیس دہراؤں اک لٹ یہ جے وی سی ہاسپٹل ایلیگیشن لگاوان اس ہسا دتک الد بدل بچہ جناب تہد اسم شریف کیا منظور منظور احمد شیخ منظور صٲب کتہِ چھُو تُہۍ بسان بہٕ چھُس بسان پتہٕ لِوان مِسلاپور پتہٕ مِسلاپور تُہۍ کر آیوٕ یور جے وی سی ہاسپِٹل سر اسہِ کٔر کٲم اسہِ حظ وٲتۍ یہِ ترٛیمہِ آیہِ اسہِ ییٚتہِ ڈیلؤری مطلب اوس أمِس بہٕ اوسُس پانہٕ خانٛدارنہِ سۭتۍ کینٛہہ یہِ وٕچھ ماجہِ پنٕنہِ ٹھیٖک بیمنہِ پٮ۪ٹھ ییٚتہِ ڈل کنہِ پٮ۪ٹھ تہٕ أمِس بہٕ مطلب وٕچھ ڈاکٹر ییٚتہِ حِساب کِتاب واریاہ تیز کٔرٕکھ یہِ ایڈمِٹ أمِس حظ کٔرٕکھ أتھۍ سۭتۍ ڈیلؤری أتھۍ سۭتۍ ڈیلؤری واتنَس سۭتۍ چھُس واتان بٕتھۍ بہٕ چھُس سارا اِنجکشن وِنجکشن ییٖتِس کالَس ڈیلؤری گٔے اورٕ چھُ نیران ڈاکٹر صٲب دوٚپُکھ ڈاکٹر ناصر دوٚپُکھ مےٚ دوٚپُس ڈاکٹر صٲب کوٗتاہ دۄہ برونٛٹھ چھُو تُہۍ وَنان ڈیلؤری کر گٔیو ڈیلؤری گٔے اَمے وِزِ اَتھ چھُ گژھان دوٗنے گٲنٛٹہٕ ڈیلؤری چھُ گژھان دوٗن گٲنٛٹہٕ چھُ آسان ڈیلؤری گوٚمُت بہٕ چھُس آسان أتی کُنہِ چیٖزَس کھڑا بہٕ چھُس وَنان أمِس ڈاکٹر ناصر بہٕ چھُس دَپان پیشَنٛٹ چھا ٹھیٖک یہِ چھُ وَنان مےٚ دَپان چھُ ژےٚ زٔنۍ یُتھ لٔڑکہٕ حظ لٔڑکہٕ ٹھیٖک ژےٚ زَنۍ لٔڑکہٕ نہٕ سَر ٹھیٖک حظ چھُ پیشَنٛٹ چھا ٹھیٖک دوٚپُس زَنہِ روبُن وٕچھو کیٛاہ حِسابہ روزِ وۄنۍ ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ رۄبَس تانٮ۪تھ تُہۍ تہِ کٔرۍزیو ڈاکٹر مِثال حظ ٹھیٖک چھُ اَمہِ پَتہٕ حظ چھِ مےٚ ہار یِوان گَرِ پٮ۪ٹھ ڈَل کالہِ پٮ۪ٹھ یور یہِ چھُ وَنان منظوٗرَن چھِ أتھۍ نِکِس کالَنَس کِہیٖنۍ نہٕ بہٕ ہٮ۪کہٕ بہٕ چھُس نہٕ وۄنۍ پَکنَس وَکنَس سۭتۍ کَتھ کَران سَر کِہیٖنۍ نہٕ ٹوٹَل نہٕ کِہیٖنۍ أتھۍ منٛز چھُ مےٚ ہار ہٮ۪وان اَتہِ کَس تانۍ زَنیو رۄپیَس 950 یہِ حظ چھُ کھلان بۄن کَنٮ۪تھ پَلو تٔمِس ٹھیٖک یہِ چھُ واتان أمِس لٔڑکَس نِش مطلب نٮ۪بٕر کِتھ چھِ تُلان یہِ چھُ وَنان بَچہِ زاو منظوٗر صٲب بَچہِ زاو تۄہہِ وٕچھو لٔڑکہٕ اَسہِ حظ دیُتُکھ نہٕ سَر اَتھَس کیٚنٛہہ تۄہہِ کیٛازِ دیُتوُ نہٕ اَتھَس کیٚنٛہہ سَر بہٕ حظ اوسُس نٮ۪بٕرۍ کِنۍ اِنجَکشَن ساران کُنسٕے زٔنِتھ ٹھیٖک بہٕ حظ اوسُس نٮ۪بٕرۍ کِنۍ اِنجَکشَن ساران تُہُنٛد مِسِز چھِ تُہُنٛد یۄس مَدَر چھِ أمِس اَہن حظ تَمہِ تٔمۍ وٕچھا نہ حظ سُہ اوس نہٕ حظ قومَس منٛز ڈایا اَچھا سُہ اوس تۄہہِ قومَس منٛز ڈایا یِہُنٛد وَنُن چھُ یۄس مِسِز ٲس أمۍ سٕنٛز ڈیلؤری پَتہٕ ٲس سۄ قومَس اَہن حظ تَمہِ موٗجوٗب چھُنہٕ مَدرٕے وٕچھمُت بَچہِ کِہیٖنۍ نہ حظ نہ تٔمۍ وٕچھ نہٕ کِہیٖنۍ تَمہِ پَتہٕ تہِ وٕچھ نہٕ تٔمۍ کِہیٖنۍ مطلب بَچہِ وٕچھ نہٕ تٔمۍ پَتہٕ ییٚلہِ تٔمِس ہوش آو واڈ شاہَس منٛز کٔرِکھ اَسہِ شُکُر تٔتھۍ تَمہِ پَتہٕ آو ہوش تٔمِس آو پَتہٕ مطلب گۄڈٕ حظ کوٚر تٔمۍ کھۄرَس اَمے دۄہ مطلب سَر وار سَر نَریا واریاہ مےٚ دوٚپُس ٹھیٖک چھا تٔمۍ دوٚپ بہٕ چھُس ٹھیٖک تہٕ پَتہٕ دوٚپ نہٕ مےٚ ڈاکٹر صٲب ییٚلہِ أسۍ ٹیوٗب کَڑو یُتھُے أسۍ شِفٹ کَران واڈ شاہَس منٛز أسۍ کَڑو ٹیوٗب تہٕ یہِ حظ کَرِ کَتھ یہِ حظ چھِ وۄنۍ ٹھیٖک مےٚ دوٚپ بٔنِو شُکُر ؤنِو خۄدایَس یہِ گژھِ ٹھیٖک مگر ہُتہِ حظ چھُ مےٚ ڈاکٹر ناصر تۄہہِ چھِو وَنان تۄہہِ چھا کینٛہہ ڈاکمینٹٕس یَتھ پٮ۪ٹھ تۄہہِ لیکھِتھ چھُ تۄہہِ آسان اَتہِ حظ چھِ بَچہِ سٕنٛز تہِ ترٲیِتھ تَتھ پٮ۪ٹھ تہِ حظ چھُ مےٚ سیوٚد نَنان مطلب سۄ فایلٕے یۄس سٹِفِکیٹ چھِ تَتھ پٮ۪ٹھ چھا لیکھِتھ اہن حظ ییٚتہِ حظ چھِ سۄ سٹِفِکیٹ لیکھمٕژ تَتھ منٛز حظ چھِ سیوٚد ہاوان لٔڑکہٕ حظ اچھا اَتھ پٮ۪ٹھ چھُ تۄہہِ اہن حظ لٔڑکہٕ چھُ اہن حظ کٔژِ دۄہہِ دِتو پَتہٕ بَچہِ یُس تۄہہِ ڈیڈ باڈی یہِ حظ دِتُکھ سَر راتھ 15 دۄہہِ راتھ 10 بَجے راتھ 15 دۄہہِ 15 دۄہَن منٛز وٕچھو نہٕ تۄہہِ بَچہِ نہ حظ ٹوٹَل نہٕ کیٚنٛہہ بہٕ چھُس نہٕ نَمَتھ 15 دۄہَن منٛز وٕچھنہٕ کٲشِر بَچہِ سَر أسۍ ٲسۍ زٕے بٲژ اَتہِ ٹھیٖک تُہۍ ٲسِو زٕے آ بیٚیہِ ٲس مےٚ نِچ پَکان اورٕ یورٕ اگر سی سی فُٹ ٲسۍ تَتہِ کَڑان نیٖچَس مےٚ اورٕ یورٕ راتھ یُتھُے تۄہہِ بَچہِ دِتو وۄنۍ ڈیڈ باڈی کیٛاہ ووٚنوُ بَچہِ کَمہِ سۭتۍ پھُٹرو سَر اَسہِ ووٚنُو نہٕ وۄنۍ کینٛہہ اَسہِ دوٚپ بہٕ چھُس رۄبَس تَیار مطلب یہِ مگر یہِ چھُ مےٚ پوٗرٕ سَر شَک یہِ چھُ لٔڑکہٕ فُلو وُلو نہٕ اَسہِ پٔتۍ کِنۍ یُس یہِ بیڈ شیٖٹ چھُنہٕ حظ آسان بیڈَس ترٲیِتھ أتھۍ حظ دِتُکھ تَتھ ڈنٛڈ 10-15 مَرٕ دٲرِتھ تہٕ دوٚپُکھ نِیُن سا بَچہِ ٹھیٖک نِیُن سا بَچہِ أسۍ حظ چھِ 10 بَجے اَلپَتہٕ 1:30 بَجے رَتھ واتان سَر علی تقریٖباً گَرٕ ٹھیٖک اَمہِ وِزِ چھُنہٕ اَسہِ ہَمساے نیران کٕہٕنۍ نٮ۪بَر ٹھیٖک اَمہِ وِزِ چھِ اَسہِ مےٚ وَنان دَپان چھِ تُہۍ کٔرِو اَسہِ کٲم ہَمسایَن وَمسایَن گٔے نوٚمُت درٛاے نہٕ کینٛہہ مےٚ دوٚپ نوٚمَن مےٚ چھُ تٔمۍ ترٛوو عزت ہَمسایَن کِہیٖنۍ أسۍ کَرو صُبحن تہِ دَپان اَمہِ پَتہٕ چھِ نٮ۪ماز أسۍ سَر پَران تہٕ گژھان چھِ أسۍ تہٕ اور چھُس وَنان مولوی ٹھیٖک أمِس چھُس بہٕ دَپان چھُسَس ژٕ وَن حظ مےٚ ییٚمِس چھُ غسُل دیُن یُس مےٚ پَتہٕ ووت أمِس دیُتُکھ غسُل کیٛاہ چھُس وَنان وَنان 15 دۄہہِ یُتھُے ڈیڈ باڈی تۄہہِ بَچہِ سٕنٛز راتھ دِژوٕ تۄہہِ چھُو مولوی ووٚنمُت یہِ ہسا چھِ لٔڑکہٕ کوٗر گۄڈٕ بوزان سَر تَتھ یُتھُے بہٕ یہِ مولوی چھُس وَنان یہِ چھُ آنٛگنَس منٛز کھڑا سَر بہٕ چھُس آب وٕچھناوان گیم وٕچھناوان مےٚ آب أمِس بَچَس غسُل دیُن یا ژوٚن اَسہِ باتھروٗم تھوٚو بَچہِ پٮ۪ٹھ بَچہِ پٮ۪ٹھ چھُ أمِس مولوی صٲب کھُلاوان یِتھ پٲٹھۍ پَلو کیٛاہ حظ چھُس کھُلاوان یہِ حظ مےٚ یِہوے شیٖر کیٛاہ اوسُس بیٚڈُک یہِ سُہ حظ چھُ اَسہِ وٕنہِ موٗجوٗدٕے بیٚڈُک کَوَر یَتھ منٛز اَسہِ حظ مےٚ شےٚ کَملہٕ سۭتۍ
بس یہ چھ یہ درا نیبر سے تہ دپن بکت نہ دیم انسان یہ کور چھ اچھ ونا انس اسی نیچو زا کور تہ زو چھ اسی نیچو زا اس دی نیچو اس اس کور کی بس ونا اچھ گر یم بس زپا تہ فرس صاحب یہ چھ کس مول سس کور یہ دپنا ون اس اصل پر جناز ون اس پاس اچھا تو کر من رات پتہ دفن مطلب مشیز ون کی دباش کرا ان کوری تو گیسی سیکس فائی ان از اچن کوری یہ چھ بڈگامچ فیملی بیچس بو دوہراوان یستے ونی تہ نیوز اس حالی مز بوزمت کی بچی ہسا چھ جی ایم سی ہسپتال لڑک چھ زامت فائنلی چھ رات ہمن ڈیڈ باڈی ملے مس اوری ہز جسمت ہمن باقی تمام ناظرین چھ بو ریکویسٹ کران یم ہسپتال اتھارٹی چھ یمو چھ ون گس کرو اتھ پٹ انویسٹیگیشن یہ آج سٹوری بریکنگ نیوز اکھ شاکنگ نیوز اکھ ایلیگیشن چھ پیرنٹ لگاوان اسہ ہسا بدلوک بچہ اسہ ہسا اس لڑکہ زامت پندہ دہ دس پور سو دس ڈیڈ باڈی رات تہ فائنلی کر سو دفن آج تمام ناظرین چھ دوران یہ ونکس جے وی سی پہ ہاسپٹل پہ لائیو ہاں دیو مے تہ میس کیمرا پرسنس اجازت السلام علیکم ورحمۃ اللہ دوستو کیا آپ کو پتا ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے شکریہ دوستو